پننٮ۪ن کورٮ۪ن ہیٚیِو امتحان، پننٮ۪ن نیٚچوٮ۪ن ہیٚیِو امتحان۔ السلام علیکم دوستو، مہربٲنی کٔرِتھ کٔرۍزیو نہٕ یہِ ویڈیو سکِپ کینٛہہ۔ یتھ ویڈیوس منٛز دِمو بہٕ تۄہہِ واریاہ بٔڑ بار انفارمیشن۔ دوستو، یہِ آزُک ویڈیو چھُ، یہِ چھُ کشمیٖر کٮ۪ن تِمن کورٮ۪ن تہٕ کٹٮ۪ن رِلیٹڈ، یِم سکوٗل چھِ پران یا کالیج چھِ پران۔ پتہٕ ییٚلہِ تِمن چھُٹی چھِ گژھان 3 بجے، تِم گژھان تقریباً 4 یا 4:30 گرٕ واتٕنۍ۔ تِم چھِ واتان شامہٕ بٲگۍ گرٕ۔ اتھ کیٛاہ ریٖزن چھِ پٔتۍ کِنۍ؟ دوستو، تُہۍ ٲسِو آز وٕچھان، یُتھُے تُہۍ بازرو مٔنٛزۍ گٔژھِو، اتہِ آسہِ کانٛہہ سکوٗل یا کالیج، یُتھُے یِمن چھُٹی چھِ گژھان، اتہِ چھِو تُہۍ وٕچھان، ناجٲیز تعلقات چھِ آز سانہِ کٲشِر بٲے تہٕ بیٚنہِ تھاوان۔ یِم چھِ پانہٕ ؤنۍ وتہِ آسان کران کتھ، أسۍ چھِنہٕ یِم سونٛچان کینٛہہ، أسۍ ما چھِ کانٛہہ زیُٹھ وٕچھان۔ اما اگر زیُٹھ کانٛہہ ونٮ۪کھ تہِ، یہِ کُس چھُ سۭتۍ، کٲنٛسہِ کورِ ونان، یہِ لڑکہٕ کُس چھُ سۭتۍ، یا لڑکس ونان، یہِ کُس چھُ سۭتۍ، یِم چھِ ونان، أسۍ چھِ یِم پانہٕ ؤنۍ فرینڈ۔ مگر یِہوٚے کوٗر یا کوٚٹ پتہٕ چھِ یِم واتان گرٕ، یِمن چھِ پتہٕ کران شامہٕ بٲگۍ شابٲشی، شامہٕ بٲگۍ چھِ أڑۍ واتان گرٕ، تتہِ چھِ ونان، سون کوٚٹ آو سکوٗل پتہٕ۔ یِم نہٕ مگر پرٛژھان کینٛہہ، تُہۍ کتہِ ٲسِو وٕنِچ تام، یوٗت ٹایم کتہِ گُزورُتھ ژےٚ، گٔیی 4 بجے یا 3 بجے گٔیی ژےٚ چھُٹی، ژٕ کٔہۍ ووتُکھ شامہٕ بٲگۍ؟ دوستو، اتھ رِلیٹڈ ؤنۍ مولوی صٲبن کینٛہہ الفاظ، تُہۍ بوٗزِو گۄڈٕنیتھ ویڈیو کلپہِ منٛز۔ گٔژھِو، پننٮ۪ن کورٮ۪ن ہیٚیِو امتحان، پننٮ۪ن نیٚچوٮ۪ن ہیٚیِو امتحان۔ دٔپِو، 3 بجے چھِ کالجہِ چھُٹی گژھان، ہایر سیکنڈری چھُٹی گژھان، 1 گنٹہٕ لگی ژےٚ ییٚتہِ پٮ۪ٹھ ڈیلگام علاقس کھسنس، ویجبیور وسنس، پہلگام کُن کھسنس۔ 3 بجے گٔے چھُٹی، 4 بجہِ گژھکھ ژٕ گرِ آسٕنۍ، مگر 6 بجہِ تام چھنہٕ کوٗر یِوان واپسٕے۔ مگر مول چھُ بے ضمیٖر تہٕ بے غٲرت۔ بیٚیہِ وٕچھِو، سکوٗلٕے چھا گژھان، ہایر سیکنڈری چھا گژھان، کالیج چھا گژھان؟ یِمو ما چھُ کالیج بنوومُت وزیٖر باغ؟ وۄنۍ کتہِ چھِ تِم نوجوان، تِم کورِ، یِمن بیان کریاو محمد رسول اللہ صلی اللہ علیہ وسلم؟ فرمایکھ، ثلاثة لا ترى أعينهم النار۔ ہے، دۄہ چھِ یِنہٕ وول جوانا۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، مولوی صٲبن کیٛاہ ووٚن اتھ متعلق۔ دوستو، آز ٲسِو تُہۍ وٕچھان کشمیٖرس منٛز یِم لۄکچہِ لۄکچہِ کورِ سانہِ بیٚنہِ چھِ یا لۄکٕٹۍ سٲنۍ کٲشِرۍ بٲے چھِ، یِم کیٛاہ چھِ کران؟ یِم کیٛاہ چھِ کران؟ یِم چھِ تھاوان حرام رِلیشن شِپ، یعنی بوائے فرینڈ گرل فرینڈ بناوان۔ یِمن چھِ باسان زیرا چھِ یہِ کیٛاہ تام کٲم۔ پتہٕ چھِ یِہُنٛد یُس دٮ۪ماغ چھُ، یہِ چھُ اتھ متعلق سونٛچان۔ پتہٕ چھِ یِمن کینٛہہ سٹریس یِوان، اَڑٮ۪ن چھِ ڈپریشنس منٛز گژھان۔ پتہٕ ییٚلہِ یِمن یہِ انسان یِمن نِش جُدا گژھِ یا یِمن پانہٕ ؤنۍ لڑٲے گژھِ، پتہٕ چھِ یِم کران سوسایڈ یا بیٚیہِ کینٛہہ ایکشن نِوان۔ دوستو، یہِ چھِ میانہِ طرفہٕ رِکویسٹ، یہِ مہ کٔرِو کینٛہہ۔ بیٚیہِ گژھِ دوستو پننہِ یُس بیٚنہِ آسہِ، سۄ زن گٔے سکوٗل، سۄ آیہِ اورٕ، سُہ وٕچھ سۄ آیا ٹایمس پٮ۪ٹھ، تٔمِس ما گوٚو لیٹ اورٕ کینٛہہ، کیازِ کہِ شیطان چھُ ہٮ۪کان کٲنٛسہِ تہِ بِگڑٲیِتھ۔ باقٕے دوستو، کٲنٛسہِ اگر بُرٕ تہِ لگہِ، مےٚ ٲس اوترٕ کران واریاہ کورِ میسیج، تِم آسہٕ مےٚ کینٛہہ دھمکی دِوان، تِم ٲسۍ وَنان، أسۍ کَرے ژےٚ یِتھ پٲٹھۍ، أسۍ نِمے ژےٚ پٮ۪ٹھ یِتھ پٲٹھۍ ایکشن، ژٕ کیازِ بَناوان ویٖڈیو؟ بہٕ چھُس نہٕ تِمن کھوژان کینٛہہ، کیازِ کہِ آرٹِکل 19 تحت چھِ مےٚ right to life, right to speech چھِ مےٚ، بہٕ ہٮ۪کہٕ کینٛہہ تہِ ؤنِتھ۔ یہ بوائے فرینڈ بنانا یا گرل فرینڈ بنانا، یہ کچھ نہیں ہے۔ لاسٹس آو مےٚ اکھ شعر یاد، تُہۍ بوٗزِو گۄڈٕنیتھ یہِ شعر۔ نہ کچھ تکلف نہ کچھ بناوٹ، جو بات تھی وہ صاف کہہ دی۔ نہ کچھ تکلف نہ کچھ بناوٹ، جو بات تھی وہ صاف کہہ دی۔ اگر آپ سمجھے تو مہربانی، اگر نہ سمجھے تو پھر گلہ کیا۔ دوستو، یتھ ویڈیوس متعلق کیٛاہ آسہِ تُہنٛز راے، کومنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔